تُہۍ کیازِ حظ چھِو ییٚتہِ ہنگر سٹرایک پٮ۪ٹھ بِہِتھ؟ أسۍ حظ چھِ دھرنا خٲطرٕ ییٚتہِ. نہ حظ کیازِ وجہ کیاہ چھُ اتھ؟ وجہ چھُ ڈیم گژھِ نہٕ بنُن ییٚتہِ کینٛہہ. یہِ کُس ڈیم حظ چھُ؟ بُرسر. بُرسر تہٕ بیٚیہِ پکل ڈیم. تُہۍ کیاہ چھِو اتھ خِلاف؟ مُلک گژھِ تباہ. کُس مُلک کیاہ حظ؟ بڑی ہُنٛد علاقہٕ گژھِ تباہ. اچھا تُہۍ چھِو نہٕ چاہان پنُن علاقہٕ تُہۍ چھِو نہٕ یہِ ڈیم چاہان کینٛہہ بنُن کِہیٖنۍ؟ سرکار چھِ وَنان اَمہِ سۭتۍ گٔژھِو تُہۍ ترقی یافتہٕ. تۄہہِ کیاہ پرابلم چھِ تیٚلہِ؟ کیاہ ترقی بَنہِ؟ یہِ گژھِ نٮ۪بر ترقی. ییٚتہِ روزِ نہٕ ترقی کینٛہہ. ییٚتہِ چھِ أسۍ بیٚیہِ تِتھی آبس منٛز تہٕ بیٚیہِ چھُنہٕ کینٛہہ. ییٚتہِ پیٚیہِ اَسہِ ژَلنٕے تیٚلہِ تہٕ ییٚتہِ ہٮ۪کو نہٕ بٔسِتھ کینٛہہ نہٕ. کیازِ گۄڈٕ آب چھُ آبس منٛز کیاہ بَسو أسۍ. بیٚیہِ چھُ ییٚتیُک مطلب یِم تہِ زیارت چھِ مرگُزار چھِ یِم گژھن شہید. سون بَچُن کَتھ کِتھ چھُ؟ سٲنۍ بُزرگ چھِ, سٲنۍ پرٲنۍ اِنسان چھِ ییٚتہِ یَتھ وَطنَس منٛز, تِم گژھن آبَس تَل. پَتہٕ سٲنۍ زِندگی چھِنہٕ کُنی. سرکارن اگر تُہۍ مجبوٗر کٔرِو یہِ وَطن ترٛاونہٕ موٗجوٗب, تُہۍ کیٛاہ کٔرِو تِژھ گَرٕ ترٛاوُن؟ أسۍ اگر مَرو تہِ تہٕ أسۍ مَرو, یہِ اور گژھو نہٕ کینٛہہ. سرکار اگر تَمہِ وقتہٕ فوج ترٛایہِ ییٚتہِ, سُہ کَرِ مطلب فوجٕچ طاقت کَرِ استعمال تۄہہِ پٮ۪ٹھ, تہٕ تُہُنٛد کیٛاہ مطلب ردعمل روزِ؟ یی مقصد, اگر فوجَس زَبردستی کَرِ, اَسہِ چھُ ییٚتے مَرُن, اور گژھو نہٕ کینٛہہ. أسۍ مَرو ییٚتے پنٛنِس وَطنَس منٛز. أسۍ دِمو نہٕ ساتھ اَتھ کینٛہہ نہٕ ڈیمَس, کیٛازِ یہِ گژھِ نہٕ بَنُن. کیٛازِ سون تَمام جایدات چھِ ختم گژھان. یہِ چھا مَڑِ ییٚتہِ سٲری عوام مُتحِد اَتھ کَتھِ پٮ۪ٹھ کہِ مطلب ڈیم گژھِ نہٕ بَنُن؟ بُڑٕ بُزرگ, بَچہٕ, جوان, ہر کانٛہہ اِنسان. شُکریہ.